ہتو بب، متا آستی تموکھ چٮ۪وان۔ یوے لٲجی ژےٚ ربہٕ ڈُب بکوٲٹ۔ کرٛہُن کاو چھُ یتھ پننِس پانس کوٚرمُت تموکھ چے چے۔ سون تہِ کرتا خیال۔ او ووٚنماوا زُو، او تیٚلہِ ہا ٲسِو زٮ۪نَے، ییٚلہِ مےٚ یتھ سۭتۍ زان ٲس، دوستان اوس۔ بہٕ ہٮ۪کہٕ بتہٕ روٚستُے تہِ روٗزِتھ، مگر یہِ نہ ہٮ۪کہٕ نہٕ بہٕ ترٛٲیِتھ۔ تلا بب، مت آس تہِ تاموکھ چٮ۪وان۔ کوتاہ جان تہٕ بہتر گژھِ ہا، اگر ژٕ یہِ تاموکھ چیوٚن ترٛاوہکھ، پنٕنۍ زندگی کرہکھ نَیہِ سرٕ شروٗع، پننہِ زندگی انہکھ بہار، بہٕ گژھٕ ہا خۄش۔ او میانہِ سفید کوترا، او ووٚنمیا بکوٕٹ، او کوٗشِش ہا کرٕ، مگر ترٛٲیِتھ نہ ہٮ۪کہٕ نہٕ بہٕ۔ ووٚنموا زُو تۄہہِ دۄشوٕنی، نیر خۄدایَس حوالہٕ، خۄداے ہٲوِنَے ژےٚ اَصلٕچ وَتھ۔ نیر خۄدایَس حوالہٕ، خۄداے بَنٲوِنَے بوٚڑ ڈاکٹر۔ بابا، چون سایہِ ہا گژھِ اَسہِ عُمرِ پوش۔ ووٚنموا پنٕنۍ بکوٕٹ۔ فی الحال حظ چھُس بہٕ ٹھیٖک۔ نیٖرِو، گٔژھِو تُہۍ پن پننِس کارس۔ بابا، بہٕ نیرے کالیج، پنُن ہا تھٲیزِ خیال۔ او نیر، کوٚرمکھا خۄدایس حوالہٕ۔ بہٕ گژھے تیٚلہِ۔ نیر سا گوٚبُر۔ ادا بابا، بہٕ نیرے دُکانس۔ آرام سان ہا روزِ۔ تموکھ نہ چیزن زیادٕ کینٛہہ۔ پننہِ پانُک ہا تھٲیزِ خیال۔ ادا نیر، ووٚنمیا گاش شمہُک۔ نیر۔ آے میانہِ خۄدایہِ، کوٚت گٔے تِم دۄہ، ییٚلہِ مکان ٲسۍ خام آسان، مگر دِل ٲسۍ ایٖمان چہِ دولت سۭتۍ بٔرِتھ آسان۔ از کم کم بلڈنگ بناوان، کم کم حویلی، مگر ایٖمان نہٕ نظرِ گژھان کُنہِ۔ میانہِ بڑِ خۄدایہِ، میانٮ۪ن اولادن کٔرزِ ایٖمانہِ کٲمِل عطا۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ تھووُتھ خۄدایہِ للوُن تقدیٖر میانہِ باپتھ۔ اے تَلہ ٹاٹھۍ، ما آس یہِ تموکھ چٮ۪وان۔ غمہٕ سۭتۍ آسہِ مٲرمٕتۍ أسۍ یِم غمن چٲنۍ، مگر ژٕ چھُکھ یہِ وۄلار تموکھ چٮ۪وان۔ چٲنِس اَتھ میادس کیٛاہ بنہِ؟ چٲنِس میادس آسہِ یِہوٚے تَمے گۄلُر ہیوٗ آسٮ۪س أنٛدٕرۍ لوٚگمُت۔ اہن ٹاٹھا، پوٚز ہا چھُے وَنان۔ ما آسہِ تموکھ چٮ۪وان پیٚنٛتہِ پتے پیٚنٛتہِ پتے۔ کوئی صورت نظر نہیں آتی، کوئی امید بر نہیں آتی۔ موت تو معین ہے اک دن، نیند رات بھر کیوں نہیں آتی؟ ہے جاوید لالا، آسان چھُکھ پھیران آوارٕ۔ ژےٚ دَپے نا مےٚ أمِس اقبال صٲبَس نِش أنۍ زِ کمر وارِ تموک 10 رۄپیَن۔ اَنیتھا؟ اے ٹاٹھا، ہے مٔشتٕے ہا گوٚو، بہٕ ہا گٔیَس تموک اَننہِ، مگر مےٚ نا روٗد نہٕ یاد کِہیٖنۍ۔ اے ٹاٹھا، کوٚت چھُے ژےٚ یہِ تموک چیوٚن؟ ژےٚ چھُے گوٚمُت کرٛہُن کاو۔ ہوتا ہے شب و روز تماشا میرے آگے، لا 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 لا، دنیا میرے آگے۔ اے ٹاٹھا، ہے ما آس یہِ أچھو منٛز یہِ اوٚش ترٛاوان۔ أسۍ ہا گژھو اَتھ أچھَس منٛز ہا گژھو أسۍ اِر۔ أسۍ ہا چھِ سفید پوش ہا چھِ أسۍ۔ اے ٹاٹھا، ما ترٛاو یہِ أچھو منٛز یہِ سمندر۔ اے ٹاٹھا، اے ما ترٛاو یہِ اوٚش، أسۍ ہا گژھو اَتھ أچھَس منٛز ہا گژھو أسۍ یَر۔ تا میٛانیو گوٚبرو، وۄنۍ دِمو اَز زُو۔ مےٚ کھیٚیے میوٗٹھ زہر میشرٕ موٗجوٗب۔ مگر أمۍ میٖٹھۍ زہرن ہا کٔرنم سٲلمس جسمس أنٛدری جاے۔ وۄنۍ دِمو اَز زُو۔ مےٚ کٔر یہِ زندگی پانے وبالہِ جان۔ ہتا ٹاٹھیا، وۄنۍ نا یہِ تموک ترٛاو تہٕ اگر ژٕ کینٛہہ گژھی، أسۍ ہا گژھو یورٕ سفید پوش، یہِ ہا گژھو أسۍ۔ اے ٹاٹھیا، وۄنۍ نا یہِ تموک ترٛاو تہٕ أسۍ کَتھ لگو پتہٕ، أسۍ ہا گژھو یورٕ سفید پوش، یہِ ہا گژھو أسۍ۔ وۄنۍ نا پتہٕ پامہٕ دَپان، آ، مول اوس یہِ ٲسِو تہِ ٲسِو کران، وۄنۍ نا یہِ تموک ترٛاو تہٕ أسۍ ہا گژھو یورٕ سفید پوش۔ اے اَن ٹاٹھیا، پوٚز ہا چھُے وَنان، ترٛاو تہٕ یہِ تموک، أسۍ ہا گژھو پتہٕ سفید پوش۔ بہٕ عادتن چھُس مجبوٗر، یِہوٚے چھُ میون قصوٗر۔ بہٕ کرٕ ہا یتھ چوٗر چوٗر، بہٕ عادتن چھُس مجبوٗر۔ آ میانیو گوٚبرو، وۄنۍ دِمو آ زُو۔ ییٚمہِ تموک چنہٕ سۭتۍ ہا چھُس بہٕ تُہُنٛد تہِ گۄناہ گار سپدان۔ ییٚمہِ سۭتۍ ہا چھُ تۄہہِ تہِ واتان ایٖزا۔ بہٕ ہا چھُس یہِ زانان، مگر کیٛاہ کرٕ، یہِ عادت ہا چھُم لاریومُت۔ بہٕ نہ چھُس نہٕ یہِ ہٮ۪کان ترٛٲوِتھ۔ وۄنۍ دِمو آ زُو۔ تو میانیو چشمو چراغو، مےٚ نا پزِ نہٕ یہِ تموک چیوٚن کینٛہہ۔ بہٕ ہا چھُس تُہُنٛد گۄناہ گار۔ ییٚمہِ میانہِ تموک چنہٕ سۭتۍ آسِو تُہۍ تہِ بٮ۪مار گژھان۔ بہٕ ہا چھُس تُہُنٛد قصوٗر وار، تُہُنٛد گۄناہ گار چھُس۔ مےٚ نا پزِ نہٕ یہِ تموک چیوٚن۔ مےٚ نا پزِ نہٕ یہِ تموک چیوٚن۔ مےٚ نا پزِ نہٕ یہِ تموک چیوٚن۔ السلام علیکم سلام چاچ۔ وعلیکم السلام۔ اے غفار صٲب چھُکھ سا؟ اہن حظ، غفار صٲب چھُم۔ ٹھیٖک چھُو؟ اہن سا، اصل پٲٹھۍ۔ مےٚ وَن تہٕ، چھے حظ فرقہ آز کینٛہہ؟ آ، فرقٕے چھےٚ۔ گۄڈٕ کیٛاہ وَنَے، کرٛہُن کاو چھُے بنومُت پننِس پانَس۔ کیٛاہ وَنَے غفار صٲبا، پننہِ وقتہٕ اوسُس گاشہِ تارُک بہٕ۔ گۄڈٕ کیٛاہ وَنَے بہٕ، خٲر صلاح ژھٕنُس بلاے۔ بلاے ییٖتن یِمن دُشمنن سانٮ۪ن۔ مےٚ وَن تہٕ حظ، بیٚیہِ ما چھے ہسپتال نظرا دِنۍ؟ واے، مےٚ اوس شوق بہٕ مَرٕ ہا گَرے، مگر خۄدا صٲبَس گوٚژھ منظوٗر آسُن۔ ہسپتال چھُس واتان، تَتہِ چھُ یوٗتاہ مُشُک تہٕ بدبوٗ آسان، بہٕ چھُس وارَے پَتھ گژھان۔ دوٚپمَے ہا سلام چاچا، ما بامبر ژٕ، ما ہےٚ فِکر، خۄدا چھُ شفا بخشن وول۔ جمعہ دۄہ چھُ ڈیٹ ہسپتال وسنُک۔ ریٖل ویٖل مۄکلایہِ کٔرِتھ۔ ییٚتہِ کُنہِ خوٗنہٕ قطرہ اوس، سُہ مۄکلووُکھ کٔڑِتھ۔ دوٚپمَے ہا سلام چاچا، مےٚ بوٗز تور چھُ کُس تام نوٚو ڈاکٹر آز آمُت۔ سُہ چھُ زبردست علاج تَتہِ کران۔ غفار صٲبا، بوز، ابنِ مریم ہوا کرے کوئی میرے دکھ کی دوا کرے کوئی۔ دوٚپمَے سلام چاچ، کر وۄنۍ یہِ شٲعری وٲری بنٛد۔ میون اگر بوزکھ، یہِ میوٗٹھ زہر چیوٚن تہِ کر بنٛد۔ کرٛہُن کاو چھُے گوٚمُت۔ اچھا، بہٕ نیرے وۄنۍ۔ السلام علیکم۔ اچھا، نیر، خۄدایَس کوٚرمُت حوالہٕ۔ ہے، السلام علیکم، سلام چاچ۔ وعلیکم السلام۔ بسم اللہ۔ بس حظ، دعٲے خٲر گژھِ آسُن سلام چاچ۔ مےٚ وَن تَم گۄڈٕ اَکھ چیٖز کَتھ۔ آز کیٛاہ فرقا ورقا چھے؟ ہے، خاص چھَنہٕ کینٛہہ، یِہوٚے دم ہیوٗ چھُم یَتھ سیٖنَس۔ گۄڈٕ چھے غلطی پَنٕنۍ۔ نبی سُنٛد قسم چھے غلطی پَنٕنۍ۔ یَتھ ژھٕنزیٛا پرٛکھ کٔرِتھ، یَتھ ژھٕنزیٛا ہوکُن یارٕ۔ گُلفام صٲبا، بہٕ چھُس ترٛاوان۔ یہِ چھُم نہٕ ترٛاوان۔ ہے، ییٚلہِ ژٕ یژھکھ، یہِ کیٛازِ ترٛاوِ نہٕ؟ غلام صٲب، یہِ چھا یہِ چکان صٲب؟ اہن سا، چکان صٲبٕے چھُ۔ اہن حظ، چکان صٲب۔ خۄجہِ نفر سون غریٖب خانس پٮ۪ٹھ یُن۔ مےٚ حظ چھُ باسان۔ ہے، سلام صٲب، کینٛہہ نہ حظ چھُنہٕ پرواے، کینٛہہ نہ حظ چھُنہٕ پرواے۔ مےٚ حظ چھُ باسان، مےٚ چھِ حالت ذرا واریاہ پتھ گٔمٕژ۔ یورٕ آیہِ راتھ تہِ واریاہ خبرٕ۔ ہے سلام صٲب، کینٛہہ نہ چھُنہٕ پرواے، خۄداے حظ کرِ سہلٕے، ژٕ مہ حظ ہےٚ پریشٲنی، خۄداے کرِ سہلٕے، خۄداے کرِ سہلٕے۔ انشاء اللہ، انشاء اللہ۔ مےٚ باسان چکان صٲبا، أمِس چھِ نازُک حالت، اس لیے کٔر جان صٲبَس فون۔ جان روزِ۔ کُس چھُ فون کران یار؟ رانٛگ نمبر کُس تام؟ ہیلو، السلام علیکم۔ ہاے، کیٛاہ چھُکھ وَنان؟ ڈاکٹر صٲب اَنُن پانَس سۭتۍ۔ آ، بہٕ اَنَن ڈاکٹر سۭتۍ۔ پَرواے چھُنہٕ کینٛہہ، کہِ بہٕ آسہٕ۔ یہِ ییٖزِ واریاہ جلدی۔ اچھا، یہِ ؤنۍتو سلام چاچہِ، شُرۍ کَتہِ چھِ؟ اچھا، اچھا۔ لۄکُٹ حظ چھُ گوٚمُت کالج۔ اچھا، اچھا، اچھا۔ جان صٲب چھُ دُکانَس پٮ۪ٹھ درٛامُت آز ژورِ دۄہہِ۔ ژےٚ چھے پَتہ، آز چھِ بَننَس تہِ گیلان لُکھ۔ لُکَن چھِ نا یِہوٚے کَسر۔ بہٕ اوسُس نا سُہ تھوڑا سُہ شٲعری تہِ کَران۔ آ، برابر۔ شٲعری ٲس دَپان، کَران۔ رات آتی رہی، ہاے ہاے۔ رات جاتی رہی۔ واہ۔ میرے غم کا نہ لیکن سویرا ہوا۔ اوہ ہو، سبحان اللہ۔ اپنے اپنے نصیبوں کی باتیں ہیں یہ۔ ہاے ہاے ہاے۔ جو ملا ہم کو، اس کا بہت شکریہ۔ ہاے۔ میانٮ۪ن یِمن گوٚبرن ہتھو چکان صٲبا۔ وٕچھ کیٛاہ کَرَکھ، وٕچھ کیٛاہ کَرَکھ، وٕچھ کیٛاہ کَرَکھ فٔطِر کلام۔ وٕچھ کیٛاہ کَرَکھ فٔطِر کلام۔ ہاے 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 ہاے۔ وٕچھ کیٛاہ کَرَکھ فٔطِر کلام۔ مےٚ چھُ باسان، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، خۄداے کَرِ خبر سہل۔ کیٛاہ گژھِ۔ نہ، خۄداے وٕچھ۔ کَرِ۔ مےٚ چھُ دم ییٚتہِ۔ خۄداے دِنَے بیٚیہِ یِژھ وۄنۍ۔ ہاے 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 ہاے۔ خۄدایَس پٮ۪ٹھ تھٲیِو یقیٖن۔ کینٛہہ چھُنہٕ پَرواے۔ اہن حظ، اہن حظ، تَتہِ اوس پَکان اَسہِ۔ سُہ آسہِ ووتمُت، نزدیٖک آسہِ ووتمُت۔ السلام علیکم۔ ہے۔ السلام علیکم ڈاکٹر صٲب۔ ہے بابا، مےٚ ٲسۍ نہٕ فون کران، یِمو بامبرووُس بہٕ۔ یہِ چھُ بَب زیادٕ بٮ۪مار، بَب چھُ زیادٕ بٮ۪مار۔ خۄدایا کر رحم، خۄدایا کر رحم۔ کیٛاہ سا دٔلیٖلہ ٲس؟ ڈاکٹر صٲب، مےٚ حظ گوٚو دم ہیوٗ یَتھ ہارٹَس گوٚو۔ خۄدایا کر رحم، خۄدایا کر۔ ژےٚ چھے ڈاکٹر صٲب، أمِس حظ اوس جُمعہ دۄہ ڈیٹ حظ۔ أمِس چھِ أزی گٔمٕژ حالات خراب۔ أمِس چھِ مےٚ أنۍمٕتۍ ایٚکٕس رے ویٚکٕس رے کٔرِتھ۔ أمِس حظ ٲسۍ یِم جُمعہ دۄہ ہاوٕنۍ اَسہِ ڈاکٹر صٲبَس۔ کینٛہہ پرواے چھُنہٕ۔ خۄدایا کر سہل، ژٕ ما بامبر، ژٕ ما بامبر۔ خۄدایا کر رحم، خۄدایا کر سورُے سہل۔ اہن، دُکان ہا کوٚرُم بنٛد۔ أمِس بٲیِس کٔر سا فون۔ ہے، وۄنۍ کَتھ چھُ تٔمِس حظ چھُ فون کرُن، وۄنۍ کَتھ چھُ بامبرٲوِن سۭتۍ؟ ژٕ حظ چھُکھ ٹھیٖک، ژٕ حظ چھُکھ ٹھیٖک۔ ژٕ حظ چھُکھ ٹھیٖک، ژٕ ما بامبر، خۄدایا کر سورُے سہل۔ ہے، مےٚ چھِ حظ کیٛاہ تام باسان۔ ہے، نہ حظ، کینٛہہ نہ حظ، کینٛہہ نہ چھُنہٕ پرواے، کینٛہہ نہ حظ۔ جُمعہ دۄہ حظ اوسُس ڈیٹ۔ أمِس کر تہٕ میٲنِس گوٚبرِس فون۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ پرواے، کینٛہہ چھُنہٕ پرواے۔ ژٕ حظ چھُکھ ٹھیٖک۔ خۄدایا حظ کر سہل۔ تُل حظ لطیف، بیٚہہ۔ ڈاکٹر صٲب بیٚہہ تَس گۄڈٕ۔ نہ حظ، ٲس نہٕ سۄ۔ ہے، اگر وٕچھکھ أمِس کیٛاہ اوس گژھان۔ اوہ، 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 اوہ۔ أمِس چھِ تمام، أمِس چھُ پانَے ختم ژوٚمُت۔ أمِس حظ اوس پھوٚس تہِ کھسان، ٲس۔ ژٕ آس کَتھ؟ مےٚ نہ حظ چھُ ڈاکٹر ہٮ۪کان۔ شانٛش، کھَلہٕ شانٛش۔ ہے، أمِس یی خوٗن، أمِس یی خوٗن بٔلۍ، أمِس مہ کر زیادٕ۔ أمِس چھِ سَکھ، أمِس چھِ ناپرہیز کوٚرمُت۔ جان صٲب، اَدٕ کیٛاہ، ژٕ کَرَکھ اَکھ چیٖز کٲم۔ ناپرہیز اوس یی ژٕ کَرَکھ کَران۔ اَکھ چیٖز کٲم۔ گاڑِ منٛز چھِ بیگ، سُہ اَن پھٹو پھٹ یورٕ، پھٹو پھٹ، پھٹو پھٹ۔ ژٕ نہ بامبر زَن پانَے أمِس بیگ۔ أمِس بٲیِس سۭتۍ کَرُس فون۔ نہ، سُہ نہ چھُ۔ کیٛاہ نہ چھُ پَرواے، کیٛاہ نہ چھُ پَرواے، کیٛاہ نہ چھُ پَرواے۔ تُہۍ ترٛٲوِن یہِ لَرِ، أمِس چھُ ڈوز بَرُن۔ جلدی بَرُن، جلدی بَرُن۔ ؤٹِو، ؤٹِو یہِ میوٗٹھ زَہر، یہِ میوٗٹھ زَہر سایڈَس۔ ترٛاو سُہ تَلہٕ حظ أمِس کٔڑِتھ زنٛگہٕ۔ کٔڑِس واش پَنُن، واش پَنُن، واش پَنُن۔ اَدٕ حظ ڈاکٹر صٲب، بِہِو۔ وَس بۄن ہَن، وَس بۄن ہَن۔ کٔڑِس واش اَصٕل پَہَن۔ کَڑ واش، کَڑ واش۔ بَس، بَس، بَس۔ أمِس بٲیِس کر تہٕ فون۔ سا بامبرِ بابا، وۄنۍ نہ چھُنہٕ تٔمِس فون کرُن ضروٗری۔ خۄدایا کر رحم، خۄدایا کر رحم۔ ہے، وٕچھ کیٛاہ کرکھ، وٕچھ کیٛاہ کرکھ فٔتِر کلام، وٕچھ کیٛاہ کرکھ فٔتِر کلام۔ ہاے، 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 ہاے۔ ہے، پُشراو خۄدایَس، کیٛاہ نہ چھُ خۄدایَس کرِ سہلٕے، خۄدایَس کرِ۔ ہاے۔ ہے، نہ حظ، خۄدایَس کرِ سہلٕے۔ ہے، یِم حظ چھِم نافہم بچہِ۔ ہے، خۄدایَس کرِ سہلٕے، کر حظ ژٕ۔ یِم حظ چھِ وُنہِ ٹوٗرنہِ منٛز۔ ہے، خۄدایا کر رُتُے ماہ۔ ہے، یِمن ہا تھوٚو۔ یہِ حظ چھُ وُنہِ۔ ییٚمِس حظ چھُم آرام سان، آرام سان۔ یہِ حظ چھُ بَڑِ تہِ وَنان کینٛہہ۔ وٕچھ کیٛاہ کرکھ فٔتِر کلام، وٕچھ کیٛاہ کرکھ فٔتِر کلام۔ بس، بس، اورٕ یورٕ مہٕ کر، اورٕ۔ یِمن ہا تھوٚو، یِمن ہا تھوٚو نظر گُزر۔ وٕچھ کیٛاہ کرکھ، وٕچھ کیٛاہ کرکھ، واللہ، ہاے، ہاے، ہاے۔ بابا، ژٕ کیٛازِ کران یِم کتھٕ؟ کر ژھۄپہٕ۔ جان صٲبا، او جان صٲبا، أمِس لۄکٹِس بٲیِس ہا تھوٚوُس خیال۔ کینٛہہ نہ حظ۔ سورُے ہا کرِ خۄدا صٲب ٹھیٖک، ژٕ ما بامبر، ژٕ ما بامبر۔ بس، ڈاکٹر دی وُنی ڈوز۔ ڈاکٹر صٲب، بامبرا، یہِ کَمہِ خٲطرٕ آو؟ ژٕ ما بامبر، ما ژٕ۔ بس، بس، ڈاکٹر صٲب، زیادٕ کٔرۍزٮ۪س نہٕ۔ یہِ چھُنہٕ دگ ژلان، یہِ چھُنہٕ دگ ژلان۔ ہاے، ہاے۔ دَپیومَس حظ ڈاکٹر صٲب، کر تہٕ پرہیز۔ تَتھ روٗد یَتھ میٖٹھِس زہرَس پَتہٕ۔ یہِ ترٛووُن نہٕ چیوٚن کینٛہہ۔ بَتہٕ اگر نہٕ بَنہِ ہَس تہِ تہٕ مگر یہِ اوس یہِ ضروٗر چٮ۪وان۔ جان صٲب، دم یَپٲرۍ گژھان۔ سورُے گژھِ، سورُے گژھِ ٹھیٖک۔ کیٛاہ ڈاکٹر کرناو وُنہِ اِنجَکشَن ما تہِ۔ وَلہٕ حظ، بہٕ حظ دِمہٕ اَتہِ چھُ، دِ حظ یُکُن ڈاکٹر صٲب۔ وَلہٕ حظ، بہٕ حظ دِمَس کینٛہہ نہ حظ چھُنہٕ۔ ڈاکٹر صٲب، وارٕ وارٕ حظ کٔرۍزٮ۪س، أمِس یہِ حظ چھُے نہٕ دگ کران برداش کینٛہہ۔ جان صٲب۔ وَن بابا۔ مےٚ کٔرۍ زِ نَرِ تھپھ۔ اَدٕ، اَدٕ، بہٕ کَرے نَرِ تھپھ۔ وارٕ وارٕ حظ، وارٕ وارٕ حظ، ڈاکٹر صٲب۔ کینٛہہ نہ چھُ پَرواے، کینٛہہ نہ چھُ پَرواے۔ بہٕ ہسا صبر، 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 صبر۔ کینٛہہ نہ چھُ پَرواے۔ صبر۔ بس، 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 بس۔ او جان صٲب۔ وَن بابا۔ او، مےٚ گٔے دم ییٚتہِ سیٖنہٕ۔ خۄدایا کر۔ سورُے گژھِ ٹھیٖک، سورُے گژھِ ٹھیٖک۔ کوٚر نا اِنجَکشَن؟ أمِس کَر تہٕ بٲیِس فون۔ نہ، وۄنۍ کَتھ چھِ تٔمِس فون کَرُن؟ بہٕ وٕچھان، بہٕ وٕچھان اَکہِ لَٹہِ۔ ژٕ کیٛازِ چھُکھ کران یِم کلام؟ ژٕ کیٛازِ وَنان؟ جان صٲب۔ کر ژٕ، کر صبر۔ جان صٲب، سورُے گژھِ ٹھیٖک۔ گُلہٕ صٲب۔ یہِ چھُ فیٖسَس۔ أمِس کر سا فون میٛٲنِس گوٚبرَس۔ بہٕ نیرٕ۔ ژٕ کیٛازِ کران یِم کَتھٕ؟ فون کران۔ بس یہِ میوٗٹھ زہر ژھٕنزیو یہِ بنٛد ییٚتہِ، یہِ ژھٕنزیو دفعہ ییٚمہِ گرٕ منٛز۔ چلو، ٹھیٖک حظ چھُ۔ آ، بہٕ درٛاس وۄنۍ، آ۔ مےٚ کوٚر نہٕ ییٚتہِ دم ہیوٗ جان صٲب۔ مےٚ کوٚرُن دم ہیوٗ ییٚتہِ۔ ہے، ژٕ ما کر یِم کَتھ، ژٕ ما کر یِم کَتھ۔ وٕچھ کَم کَتھ چھُکھ کران۔ وٕچھ کَم کَتھ۔ ژٕ ما بَن۔ بَبَس کیٛاہ گوٚو؟ بَبَس کیٛاہ گوٚو؟ بَبَس کیٛاہ گوٚو؟ السلام علیکم۔ سارنٕے چھِ سون خٲر مقدم یتھ پروگرام چھُ۔ سانہِ چینلہِ چھُ ناو نوگام فنکار۔ آز چھِ یِم چینلہِ ہُنٛد سارے فنکار ییٚتہِ موجود وٕنکیٚس۔ سان چینل گژھِ سبسکرائب کرُن، اگر پسند یی لائک تہِ گژھِ کرُن، شیئر تہِ گژھِ کرُن، کمنٹ تہِ گژھِ کرُن۔ تہٕ باقٕے چھِ سارنٕے أسۍ وۄژھِ وانجی کران۔ السلام۔